السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم ایک دل انگیز واقعہ کے بارے میں بات کرنے جا رہے ہیں۔ یعنی دوستو، اکھ لڑکہٕ یُس زن ڈسٹرکٹ کپواریُک اوس روزن وول، ییٚمہِ سٕنٛز عمر ٲس 35۔ دوستو، تۄہہِ آسیو پتہ، اوترٕ آسیو تۄہہِ وٕچھمُت نیوزن منٛز، لنگیٹ ایریاہس منٛز گٔیے یہِ أکِس کۄلہِ منٛز، یعنی أمۍ سٕنٛدِس بارس منٛز ٲس نہٕ پتہٕ کانٛہہ انفارمیشن یِوان، یعنی یہِ اوس نہٕ اَتھِ لگان، چوٗنٛکہِ تَنہٕ پٮ۪ٹھ ٲسۍ أمِس گاران تَتہِ۔ مگر آز أمۍ سٕنٛز باڈی لبنہٕ تَتہِ تَتھ دٔریاوَس منٛز۔ یعنی یہِ واقعہ سپدے ڈسٹرکٹ کپوٲرِس منٛز چھِ اکھ جاے لنگیٹ، یعنی ماوُر۔ أمۍ سٕنٛز عمر ٲس 35، یہِ اوس روزان لنگیٹس منٛز، یعنی لنگیٹ چھِ یِوان ہندوٲرِس سۭتۍ، یعنی ڈسٹرکٹ کپوٲرِس منٛز۔ دوستو، تۄہہِ وٕچھِو اوترٕ پٮ۪ٹھ کۭتیاہ واقعہ سپدے سٲنِس یتھ کشمیٖرس منٛز، یعنی کۭتیاہ حٲدثہٕ گٔے۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ کہِ دوستو، پننِس پانس ٲسۍزیو تھاوان خیال، پننِس پانس ٲسۍزیو ہٮ۪س تھاوان، کیازِ کہِ تۄہہِ وٕچھِو اوترٕ پٮ۪ٹھ تہِ طالبس سۭتۍ کیٛاہ گوٚو۔ یعنی بیٚیہِ چھُ تۄہہِ یہِ گُزٲرِش تہِ، پننٮ۪ن شُرٮ۪ن ٲسۍزیو نہٕ زیادٕ اورٕ یورٕ دِوان پھیرنہٕ کینٛہہ۔ آز چھُ واریاہ ماحول گوٚمُت خراب۔ آز گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ بروسہٕ کرُن، سُہ ٲسۍتن ہمساے یا بیٚیہِ کانٛہہ۔ یعنی دوستو، پننِس پانس ٲسۍزیو ہٮ۪س تھاوان، بیٚیہِ کٔرۍزیو أمِس خٲطرٕ دُعا کہِ خدا کرِ أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ اَتہِ چھِ اَسہِ دوستو صاف ظٲہِر گژھان کہِ موت چھُنہٕ مانان کٲنٛسہِ، ییٚلہِ موتَس یُن آسہِ، سُہ چھُنہٕ کٲنٛسہِ بخشان، سُہ ٲسۍتن أمیٖر، سُہ ٲسۍتن غریٖب، سُہ ٲسۍتن لۄکُٹ، سُہ ٲسۍتن بوٚڑ، سُہ ٲسۍتن بُزرگ یا سُہ ٲسۍتن جوان۔ جب اللہ تعالیٰ حضرت عزرائیل علیہ السلام کو یہ حکم دیتا ہے کہ آپ فلانی شخص کو روح قبض کرو، دوستو، اس وقت اس آدمی کو کوئی نہیں بچا سکتا ہے۔ دنیا کی کوئی شخصیت ایسی نہیں ہے جو اس آدمی کو اس وقت بچا سکتا ہے۔ باقی دوستو، وۄنۍ ٲسۍزیو پننِس پانس تھاوان ہٮ۪س، کیازِ کہِ آز چھُ واریاہ ماحول خراب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔